ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نٔیمہِ جمٲژ ہٕنٛدۍ طلباء و طالبات، میٲنِس مُخٲطِب چھِ، یِم کَڑَن پنٕنۍ یۄس کٲشِر کِتاب چھِ، اَمیُک صفحہ نمبر 94 کَڑَن، یَتھ منٛز أسۍ پَرو أسۍ محمد ایوب بیتاب صٲبٕنۍ اَکھ غزل اَکھ کَرو سَمجھنٕچ کوٗشِش۔ چوٗنٛکہِ غزل چھِ تۄہہِ اُردوَس منٛز تہِ پٔرمٕژ، اگر أسۍ کٲشِر پٲٹھۍ غزلہِ ہٕنٛز تعریٖف کَرو، غزل چھِ شٲعری ہُنٛد سُہ صنف یَتھ منٛز گۄڈٕ گۄڈٕ صرف حُسن و عشقٕکۍ خیالات باونہٕ یِوان ٲسۍ، حُسن و عشقَس مُتعلِق کَتھ کَرنہٕ یِوان ٲس۔ پَتہٕ آیہِ اَتھ منٛز زِندگی ہٕنٛدٮ۪ن تمام معاملاتَن مُتعلِق خیالات پیش کرنٕچ صلٲحیت پٲدٕ۔ وقت چھِ بدلان۔ یِتھ پٲٹھۍ اَسہِ اُردوَس منٛز پوٚر، گۄڈٕ ٲسۍ أسۍ اَتھ منٛز حُسن و عشق، شراب و شمع، عشق و عاشقی وغیرہ جیسے موضوعات کو زیر بحث لایا جاتا تھا۔ زندگی کے حالات بدلے اور نیز پھر سے جو زندگی کے حالات بدلے اور تمام زندگی سے جڑے جتنے بھی معاملات ہیں، جتنے بھی مسائل ہیں، ہم ہر ایک مسئلے پر، زندگی سے جڑے ہر ایک مسئلے پر ہم کیا کوئی بھی غزل لکھ سکتے ہیں۔ اسی طرح جب ہم کشمیری میں بات کریں گے، کٲشرِس منٛز یِتھ پٲٹھۍ ؤنِتھ، غزل ہسا چھِ شٲعری ہٕنٛز سُہ صنف یَتھ منٛز گۄڈٕ گۄڈٕ صرف حُسن عشقٕکۍ خیالات باونہٕ یِوان ٲسۍ، مگر اَمہِ پتہٕ آے اَتھ منٛز زِندگی ہٕنٛدٮ۪ن تمام معاملاتن مُتعلِق خیالات پیش کرنہٕ۔ غزلہِ ہُنٛد یُس گۄڈٕنیُک شعر چھُ آسان، یہِ چھُ ہم قافیہ تہٕ ہم ردیف آسان۔ اور ہم قافیہ تہٕ ہم ردیف چھُ تۄہہِ ووٚنمُت۔ ہم قافیہ گوٚو سُہ لفظ، مثال طور پر یَتھ منٛز چھِ أسۍ کھُلہٕ ٲسۍ آسان، یہِ چھِ راتٕچ کَتھ، گَرِ ٲسۍ بَسان، یہِ چھِ راتٕچ کَتھ۔ یہِ اَسان، بَسان، کھَسان، وَنان وغیرہ وغیرہ، یِم گٔے ہم وزن الفاظ، یِمَن چھِ أسۍ قافیہ وَنان۔ اور ردیف چھِ أسۍ وَنان گُرِس پٮ۪ٹھ پٔتِم بیٚہن واجیٚنۍ سواری۔ اور ییٚلہِ أسۍ یہِ شعر وٕچھون، اَتھ شعرَس چھِ پٔتۍ کِنۍ بیٚہن وٲلۍ سواری۔ یہِ چھِ راتٕچ کَتھ، یہِ چھِ راتٕچ کَتھ، یہِ تھاوو ذہنَس منٛز أسۍ، اور یہِ چھِ اَمیُک ردیف۔ کھُلہٕ ٲسۍ آسان، یہِ چھِ راتٕچ کَتھ، گَرِ ٲسۍ بَسان، یہِ چھِ راتٕچ کَتھ۔ شٲعر چھُ وَنان، محمد ایوب بیتاب صٲب چھُ کٔشیٖرِ ہٕنٛدٮ۪ن حالاتَن مُتعلِق اَسہِ یہِ باونٕچ کوٗشِش کَران، یہِ زانناونٕچ کوٗشِش کَران کہِ اَکھ وقتا اوس، ییٚلہِ اِنسان خۄش تہٕ خۄشحال زِندگی گُزاران اوس۔ اَکھ وقتا اوس، ییٚلہِ اِنسان پَنٕنہِ اَمنَس منٛز پَنٕنۍ زِندگی گُزاران اوس، اَسان اوس، گِنٛدان اوس، بیٚیہِ اوس اَمنہٕ کِس زمانَس منٛز پَنٕنۍ زِندگی گُزر بسر کَران۔ لوسان ٲس سیٖری زوٗن مگر سُلۍ سِرِ کھسان، یہِ چھِ راتٕچ کَتھ۔ سِرِ چھِ ییٚتٮ۪تھ مےٚ لیوٚکھمُت، سِرِ گٔے آفتاب۔ دَپان زوٗنَس ٲس ژیٖرۍ لوسان اور آفتابَس اوس سُلہِ کھسان۔ زوٗن ٲس ژیٖرۍ لوسان اور آفتابَس ٲس سُلہِ کھسان۔ اور اَتھ منٛز چھِ اَسہِ وَننٕچ کوٗشِش یہِ کَران کہِ ژیر تامَتھ اوس اَتھ زَنہٕ گاشَس منٛز اِنسان کٲم کَران، اورٕ یورٕ وۄتھان، اورٕ یورٕ گژھان، اورٕ یورٕ بیٚہوان اور صُبحٲے سُلہِ سُلہِ گَرے پنٛنِس کامہِ کارَس نیران۔ یَتھ جایہِ وَنان آز دۄدنہٕ بَل، اَتہِ ہِرنہٕ درٛۄکان، یہِ چھِ راتٕچ کَتھ۔ دَپان دۄدنہٕ بَل لیوٚکھ مےٚ، دۄدنہٕ بَل گٔے وٲران سَپٕزمٕژ جاے۔ دۄدنہٕ بَل گٔے وٲران سَپٕزمٕژ جاے، یعنی سُہ جاے یَتھ جایہِ دۄدرُن گوٚمُت آسہِ، یُس جاے دٔزمٕژ آسہِ۔ دَپان یُس آز وٕچھان چھِ أسۍ، اَتہِ ہسا چھِ دۄدنہٕ بَل ہسا چھِ، اَتہِ ہسا چھِ تمام، یہِ ہسا چھِ دوٚدمُت اَپٲرۍ، یہِ ہسا چھِ وٲران سَپُدمُت، یعنی جنگل چھِ ختم کٔرمٕتۍ۔ اَتہِ ٲسۍ راتَس تامَتھ ہِرنہٕ درٛۄکان، اَتہِ آسہٕ راتَس تامَتھ جنگلی جانوَر آسان، اَتہِ ٲسۍ راتَس تامَتھ نوٚو سبزہ زار آسان۔ آز چھِ اِنسان وٲران کٔرمٕژ یہِ جاے۔ واناو کھنڈر ڈیش کھوژُکھ، واناو کھنڈر ڈیش کھوژکھ، موتلول لسان۔ یہِ چھِ راتٕچ کتھ۔ شٲعر چھُ وَنان کہِ ییٚمہِ جایہِ اَکہِ وقتہٕ بٔسِتھ ٲس، از چھِ تِم جایہِ تِژھٕ وٲران بنیمژٕ، یِمن کُن وٕچھِتھ اِنسانس کھوژُن چھُ یِوان۔ یہِ چھِ راتچی کتھ۔ یہِ گوٚو، یعنی وٕنہِ گوٚو نہٕ زیادٕ کال کینٛہہ۔ وٕنہِ گوٚو نہٕ تیوٗت کال کینٛہہ۔ راتَس تام أسۍ چھِ وٕچھان، یِم سٲنۍ، أسۍ وٕچھان چھِ کشمیٖری پنڈت یِم ییٚتہِ ٲسۍ، یِم ییٚلہِ گاے ییٚتہِ، یِم ییٚلہِ جوٚم گٔے، یِم ٲسۍ ییٖتِس کالَس یِہِنٛدۍ مکان ٲسۍ، یِم ٲسۍ اَسان گِنٛدان آسان۔ وٕنکیٚس چھِ أسۍ تِمَن نظرہ ترٛاوان، تِمَن چھِ وٕنکیٚنَس کھوژُن توکُن یِوان، تَتہِ چھُ وحشت اِنسانَس یِوان۔ یِہوٚے حالات، یہِ ہسا چھِ راتچی کَتھ، یہِ چھِنہٕ تیوٗت ژیرا گوٚو نہٕ۔ ہٮ۪تھ ڈُپِس منٛز یَتھ ناو وۄلُر۔ ہۄتھ ڈُپِس منٛز یَتھ ناو ڈُپہٕ گوٚو ڈیم یَتھ أسۍ وَنان چھِ، وۄلرَس مُتعلِق وَنان۔ ہۄتھ ڈُپِس منٛز یَتھ ناو وۄلُر، روزِ زوٗن وٕچھان۔ یہِ چھِ راتٕچ کَتھ۔ شٲعر وۄلرُک یُس وۄلُر چھُ، ساروی کھۄتہٕ بہتریٖن یُس ایشیاہَس منٛز کٲشِر پٲٹھۍ یہِ لیک ماننہٕ یِوان چھُ، فرٛٮ۪ش واٹر لیک، دَپان اَتھ مُتعلِق ٲسۍ وَنان، شٲعر ٲسۍ وَنان، یہِ ہسا چھِ راتچہِ کَتھ۔ ییٚلہِ زوٗن ہسا ٲس پَنُن بُتھ وٕچھان، زوٗن ہسا ٲس ٲنہٕ وٕچھان، یہِ ٲس شیٖشِچ کٲم دِوان یہِ وۄلُر۔ مگر یہِ کوٗتاہ گنٛدٕ کوٚر اَسہِ، یہِ کوٗتاہ وٲران کوٚر اَسہِ، یہِ چھِ اَتھ منٛز یہِ اَسہِ وَنان۔ یعنی وۄلرٕ سرُک یُس سٲرٕے دُنیاہَس منٛز مشہوٗر سرٕ ماننہٕ یِوان چھُ۔ افسوٗس، سرٕ کِس صاف و شفاف آبَس منٛز آسمان پٮ۪ٹھ زوٗن پَنُن بُتھ وٕچھان ٲس۔ اَمیُک آب اوس تیوٗتاہ صاف کہِ اِنسان تہِ اوس اَمیُک آبُک فٲیدٕ تُلان، مگر سُہ چھُ آزٕ اَتھ کُن بے توجہی سببہٕ اَکھ ڈیم بنیومُت۔ ڈیم، یَتھ منٛز یہِ لوٚب موت روٗد آسان چھُ وغیرہ فنا آسان۔ مَژ ژھٮ۪نٛڈجہِ پھۄلے ونٛدٕ کالٕکۍ تھۄس۔ مَژ ژھٮ۪نٛڈجہِ پھۄلے ونٛدٕ کالٕکۍ تھۄس۔ خۄش کَتہِ گژھان، خۄش کَتہِ گژھان، یہِ چھِ راتٕچ کَتھ۔ یَتھ چھِ شٲعر وَنان، کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی ہٕنٛز تعریٖف کرنہٕ چھُ یِوان کٲشُر ووٚنمُت کہِ سونٛتہٕ کالَس منٛز ییٚلہِ تِلہٕ پھَلٕکۍ، یَتھ أسۍ تِلہٕ گۄگُل وَنان چھِ، پوش تہٕ ونٛدٕکۍ شیٖنہٕ تھۄس وٕچھِتھ اوس پرٛٮ۪تھ اکھ خۄش گژھان، مگر آز چھِ حالت ییٖژاہ خراب گٔمٕژ کہِ اَتھ کُن وٕچھِتھ چھُ اِنسان غم ہیوٚت بَنان۔ یعنی سٲنۍ کٔشیٖر ٲس خوٗبصوٗرت، یہِ ٲس مٲرۍ منٛز، اَتھ منٛز اوس سونٛتَس تہِ پَنُن بہار الگ آسان، سونٛتَس تہِ پَنٕنۍ خوٗبصوٗرتی الگ آسان اور وَنٛدَس تہِ ٲس پَنٕنۍ خوٗبصوٗرتی الگ آسان۔ مگر حالات بَنے سانہِ کٔشیٖرِ منٛز تِتھۍ، نہ چھُ وٕنکیٚنَس سونٛتہٕ کال سون دِل ہٮ۪کان لُبٲیِتھ، رٕژرٲوِتھ، نہ چھُ ہٮ۪کان وٕنکیٚنَس بہار رٕژرٲوِتھ، نہ چھُ ہٮ۪کان وَندٕ رٕژرٲوِتھ۔ اِنسان گوٚو پریشان، اِنسان گوٚو غمگیٖن، حالاتو کوٚر کینٛہہ غمگیٖن۔ اور خۄدایَس کُن کَرو دُعا کہِ خۄدایا، یُس حُسنِ عشق یَتھ کٔشیٖرِ دیُتمُت اوسُے، تِم حُسنٕکۍ عشق اَنُن بیٚیہِ واپَس، سُہ اَمُن اَنُن بیٚیہِ واپَس۔ یِتھ کٔنۍ زَن نہٕ یِم تمام لُکھ ییٚتہِ آسان، یِم تہِ گُزارَن پَنٕنۍ زِندگی اَصٕل پٲٹھۍ۔ اُمید چھِ محمد ایوب بےتاب صٲبٕنۍ یِم غزل آسیو تۄہہِ سَمجھَس منٛز آمٕژ، یَتھ منٛز چھِ کینٛژَن چیٖزَن ہُنٛد اِشارٕ کوٚرمُت، اَمنَس کُن تہِ اِشارٕ کوٚرمُت، جنٛگلہٕ کٮ۪ن اَتھ دَدارَس کُن تہِ اِشارٕ کوٚرمُت، آبَس کُن تہِ اِشارٕ کوٚرمُت۔ یعنی کِتھ پٲٹھۍ چھُ اِنسان پانَے پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ تَبَر لایان۔ اور اِنسان چھُ یِنہٕ واجیٚنۍ پُے خٲطرٕ کیٛاہ وَنان، اَکھ دٔرِنٛدٕ صِفت بَنان۔ اور اَسہِ پَزِ کوٗشِش کَرٕنۍ، اَسہِ پَزِ وَنٛدَن رٲچھ کَرٕنۍ، اَسہِ پَزِ آبَس رٲچھ کَرٕنۍ، اَسہِ پَزِ پنٛنہِ یَتھ خوٗبصوٗرتی رٲچھ کَرٕنۍ، اور تہِ اَسہِ پَزِ پنٛنِس میٖراثَس رٲچھ کَرٕنۍ۔ تیٚلہِ ہٮ۪کو یہِ جان شہری بٔنِتھ۔ اُمید چھِ تۄہہِ آسیو سَمجھ آمُت۔ السلام علیکم۔